السلام عليكم ورحمة الله تعالى وبركاته. از چھُ سانہِ درسُک عقائد یِم نبوتس متعلق أسۍ پران چھِ، امیُک 28ہِم عقیدٕ کہ یِم چھِ فرماوان، انبیاء کی کوئی تعداد معین کرنا جائز نہیں کہ خبریں اس باب میں مختلف ہیں اور تعداد معینہ پر ایمان رکھنے میں نبی کو نبوت سے خارج ماننے یا غیر نبی کو نبی جاننے کا احتمال ہے اور یہ دونوں باتیں کفر ہے۔ لہذا یہ اعتقاد چاہیے کہ اللہ عز و جل کے ہر نبی پر ہمارا ایمان ہے۔ یعنی أسۍ یُس ونان چھِ 124,000 پیغمبر، یہِ ونُن چھُنہٕ درست کینٛہہ۔ یا أسۍ چھِ ونان 224,000 پیغمبر، یہِ ونُن تہِ چھُنہٕ درست۔ یعنی اتھ چھُ علماء فرمان کم و بیش، کم تہِ ہیٚکن ٲسِتھ یا زیادٕ تہِ ہیٚکن ٲسِتھ۔ چونکہ اگر أسۍ دپو 124,000، ہو سکتا امہِ کھۄتہٕ زیادٕ ٲسۍ۔ اس لیے ییٚلہِ أسۍ تخصیص کٔر 124,000، یِم امہِ علاوٕ چھِ گویا یِمن انبیاء عظامن ہُنٛد گوٚو انکار، اور انبیاء عظامن ہُنٛد انکار تہِ چھُ کفر۔ اور اگر اَسہِ ووٚن 224,000، ہو سکتا 124,000 اوس، گویا ہُم زٲیِد یِم نہٕ نبی چھِ، تِم مٲنۍ اَسہِ نبی۔ اور سُہ تہِ چھُ کفر، غٲر نبی نبی مانُن، یہِ تہِ چھُ کفر۔ اور بیٚیہِ چھُ اختصاراً أمۍ بیٛاکھ اکھ عقیدٕ اوٚنمُت، یعنی اَسہِ پَزِ یُتُے وَنُن، یِم تہِ خۄداے سٕنٛدۍ نبی چھِ، اَسہِ چھُ تِمن پٮ۪ٹھ ایمان۔ ییٚتہِ کَرٕ بہٕ اصلاح اکھ، چونکہ حضرت فقیٖر میٖرک صٲب رحمتہ اللہ علیہ ہُنٛد شعر چھُ، سُہ چھُ عموٗمی یِوان دۄہراونہٕ، چھُ سُہ کلام اکھ، چانہِ عشقے میانہِ جانانے، گوس عاشق خانہ بہ خانے۔ اور تتھ منٛز چھُ سُہ ونان، 124,000، تِم چھِ سٲری خاص الخاصے، چھی ہٲدی راہِ سبحانے، گوس عاشق خانہ بہ۔ چونکہ اسہِ پوٚر عقیٖدٕ، کتھ آیا سمجھ؟ عقیٖدٕ پوٚر اسہِ ییٚتہِ کہِ تخصیٖص چھنہٕ جٲیز۔ چھِ اتھ منٛز پزِ نہٕ اسہِ شرعن پتہٕ حُجت یورٕ کرٕنۍ۔ یہِ دیٖن چھُ دیٖن۔ کیازِ؟ ہُہ تہِ چھُ انسانٕے۔ سُہ تہِ چھُ ییٚتہِ کٲنٛسہِ انسان سٕنٛز سوائے نبی۔ یہِ گژھِ یاد تھاوُن۔ نبی یُس چھُ، سُہ چھُ شارح آسان، تٔمۍ سٕنٛز کتھ چھِ وحی الہی آسان۔ غیر نبی سٕنٛز کتھ یۄس چھِ، ییٚلہِ سۄ شریعتس تہٕ اسلامس مطابق آسہِ، سۄ چھِ قٲبلِ قبوٗل۔ اور اگر یہِ اسلام کِس کُنہِ تہِ چیٖزس تضاد کرِ، البتہ وۄنۍ چھِ أسۍ ییٚتہِ، ییٚمہِ ساتہٕ أسۍ وٕچھو، چوٗنٛکہِ سۄ چھَنہٕ لۄکٕٹ ذات، سُہ چھُ اللہ تعالیٰ سُنٛد ٹوٹھ بُزرگ، واریاہ تھدِ پایِکۍ بُزرگ روٗدۍمٕتۍ چھِ تِم پننہِ دورٕکۍ۔ پتہٕ ہٮ۪کو أسۍ ییٚتہِ ؤنِتھ، ہے، ضروٗریت شٲعری ہسا چھُ أمۍ اَتھِ حذف کوٚرمُت۔ یہِ ہٮ۪کو ؤنِتھ، مگر فی نفسہا یہِ شعر ہٮ۪کو نہٕ درست ؤنِتھ۔ یعنی یہِ مانو نہٕ پننِس ظٲہری معنہس پٮ۪ٹھ، کیازِ تیٚلہِ گژھِ ییٚمہِ عقیٖدٕچ تکذیٖب۔ اس لیے وتھ ہٮ۪کوس کٔڑِتھ، ہے، أمۍ سُنٛد مُراد چھُ 124,000 یا بُتھِ چھُ أمۍ تھوٚومُت کم و بیش۔ اور چونکہ أمِس اوس شعر پننِس وزنس پٮ۪ٹھ اَنُن، اَتھ چھِ پنٕنۍ طور طریٖقہٕ، قافیہ چھُ آسان، ردیف چھُ آسان، بحر چھُ آسان، یِمن چیٖزن ہُنٛد خیال تھٲیِتھ ہسا آسہِ أمۍ کم و بیش حذف، یعنی تٔمۍ سُنٛد عقیٖدٕ تہِ ہسا آسہِ کم و بیشی۔ تٔمۍ آسہِ نہٕ تخصیٖص کٔرمٕژ 124,000۔ بہٕ چھُس یہِ کَتھ وَنان، کُنہِ تہِ ساتہٕ یی اَسہِ کٲنٛسہِ بُزرگہٕ سُنٛد شعر۔ اور اَمیُک مطلب چھُنہٕ اگرے یہِ خلاف شرع آسہِ تہٕ اَمہِ پتہٕ کَرہون یہِ قبوٗل۔ نہ، ییٚتھٕ تہِ کانٛہہ چیٖز شریعتس تعارُض ٹکراو آسہِ، سُہ چھُنہٕ قٲبلِ اعتبار آسان۔ یِتھَے کٲٹھۍ چھُ بیٛاکھ اکھ شاعر عبدالرحمان ڈار، تٔمِس چھِ وَنان رحمان ڈار، یِتھ کٲٹھۍ عُرفَس منٛز۔ تٔمۍ تہِ چھُ أکِس جایہِ، مطلب، تیُتھ اکھ شعر ووٚنمُت یُس نہٕ شرعاً درست چھُ۔ تہٕ یِتھَے کٲٹھۍ، مطلب، مُختٔلِف شٲعرو چھُ پننہِ آیہِ، شمس صٲبن چھُ ووٚنمُت یا کٲنٛسہِ چھُ ووٚنمُت، اَسہِ چھُنہٕ یِہنٛدِس عظمتس، بُزرگی چھُنہٕ اِنکار، مگر ییٚمہِ ساتہٕ کٲنٛسہِ تہِ، سُہ چاہے بٕے کیٛازِ آسہِ نہٕ، بیٛاکھٕے زن نہٕ آسہِ، ییٚلہِ شریعت مُبارکس خلاف کٲنٛسہِ ہٕنٛز کتھ گژھِ، تتہِ چھُ یہِ کتھ یُکُن ترٛاوٕنۍ۔ اور شریعت چھُ، ڈاکٹر اقبال صٲبن چھُ أکِس جایہِ ووٚنمُت، "وہی جو مستویِ عرش تھا خدا بن کر۔" چھُ تٔمۍ سُنٛد شعر۔ دَپان، "وہی جو مستویِ عرش تھا خدا بن کر، اتر پڑا ہے مدینے میں محمد بن کر۔" یہِ چھُ شعر، مطلب، صاف چھِ کتھ اتھ منٛز کہِ مستویِ عرش یُس چھُ، صاف چھُ قرآنس منٛز، "الرحمن استوى على العرش۔" اللہ تعالیٰ چھُ پننہِ قدرت تہٕ کرمہٕ سۭتۍ محیط عرشس، سُہ چھُ تحتِ قدرت، صاف چھِ کتھ۔ اور وۄنۍ ییٚمہِ ساتہٕ یہِ شعر وٕچھو، ییٚتہِ چھُ نیومُت، مطلب، دونوں ایک چیزیں ہیں، دۄنوَے چھِ اَکوے۔ أسۍ کرو نہٕ ڈاکٹر صٲبنِس شخصیتس اِنکار، تٔمۍ سٕنٛدِس مقامس، مگر یہِ کتھ چھِ ییٚتہِ شریعتس مُخالف، اور اس لیے یِتھ آسہِ نہٕ سانہِ خٲطرٕ۔ یِتھَے کٲٹھۍ، مطلب، بہٕ وَنو تۄہہِ، یِمو بُزرگن آسہِ سانہِ کھۄتہٕ زیادٕ تعارُف، یہِ مےٚ مسلہٕ ووٚن، اکھ مُشتہٕ ریش چھُ شرعاً، یہِ چھُ وٲجِب حنفی مذہبس منٛز۔ کتھ آیا سمجھ؟ اگر تُہۍ وٕچھوکھ، قاضی نثار صٲب، تِمن اوس نہٕ اکھ مُشتہٕ ریش، بلکہِ تِم ٲسۍ تھوڑا سنبھالان۔ أسۍ کرو نہٕ تٔمۍ سٕنٛدِس علمی وقارس یا علمی پایہِ یا باقٕے چیٖزن، مگر یہِ چیٖز یُس چھُ، یہِ چھُ، مطلب، شرعاً چھُنہٕ سانہِ خٲطرٕ یہِ درست۔ بذاتِ خود ڈاکٹر اقبال صٲب، تِم ٲسۍ بالکل پنُن روے صاف کران۔ اور اگر تِم یہِ کٲم ٲسۍ کران، یہِ چھِ غیر شرعی، چونکہ سانہِ خٲطرٕ چھُ قرآن تہٕ سُنت۔ بیٚیہِ امام اعظم صٲبن یُس قرآن سُنتہٕ سۭتۍ اجتہاد کوٚر۔ اگرے کٲنٛسہِ ہٕنٛز، یہِ ؤنۍ مےٚ ییٚتہِ کتھ، کینٛہہ شٲعر چھِ سٲنۍ یِم، مطلب، یہِ تعین چھُ کران تعداد انبیائی عظامن ہُنٛد۔ اگرے تِمو کوٚر، اوے دِژ مےٚ بٔڑِس شٲعرِ سٕنٛز تہٕ أکِس بٔڑِس اللہ تعالیٰ سٕنٛز ٹٲٹھۍ سٕنٛز مثال۔ کیٛازِ؟ ییٚلہِ نہٕ ییٚتہِ حضرت فقیٖر میٖرک صٲبُن یہِ کلام سانہِ خٲطرٕ درست، أکِس عام شٲعرِ سُنٛد ہٮ۪کو نہٕ أسۍ مٲنِتھ کینٛہہ۔ یِمن چیٖزن ہُنٛد چھُ خیال تھاوُن۔ اور یِتھے کٲٹھۍ چھِ یِم دپان بیٛاکھ اکھ عقیٖد کہِ گۄڈٕ سمجھو تُہۍ یہِ مسلہٕ، نفسِ نبوت۔ نبوتس منٛز چھِ تمام نبی برابر۔ یہِ تھٲیزیو یاد۔ یِتھ کٲٹھۍ نفسِ انسٲنیتس منٛز سٲری انسان چھِ برابر۔ مطلب چھُ فنِ منطقس منٛز چھُ انسانس سٕنٛز حقیٖقت ماہیت زٕ۔ تہٕ انسانس چھِ أسۍ علمِ منطقس منٛز ونان حیوانِ ناطق۔ حیوانِ ناطق۔ ناطق چھِ ونان تٔمِس ییٚمِس غور و فکر، سونٛچنٕچ، سمجھنٕچ صلٲحیت آسہِ۔ حیوان چھِ ونان تٔمِس ییٚمِس منٛز زُو آسہِ۔ یعنی سُہ زِندٕ زُو ییٚمِس منٛز سونٛچنٕچ صلٲحیت، تٔمِس چھِ منطقس منٛز ونان حیوانِ ناطق۔ اور انسان چھُ حیوانِ ناطق۔ اور ہر کانٛہہ انسان چھُ حیوانِ ناطق۔ اتھ منٛز چھِ أسۍ سٲری برابر، مگر پتہٕ چھِ فرق اوصافن منٛز۔ پتہٕ چھِ فرق اوصافن۔ ڈار صٲب چھُ حلیٖم، یہِ چھُ شریٖف، یہِ چھِ أمِس کالٹی۔ غلام محمد چھُ ترٛوٚش، یہِ چھِ أمۍ سٕنٛز کالٹی۔ یۄس یہِ فرق چھِ گژھان، یہِ چھِ اوصافو تہٕ کمالو سۭتۍ گژھان۔ کتھ آیا سمجھ؟ یِتھے کٲٹھۍ چھِ نفسِ نبوتس منٛز تمام نبی برابر۔ نفسِ نبوتس منٛز چھِ، اور فضٲیلن تہٕ کمالاتن منٛز چھِ فرق نبیَن پانہٕ ؤنۍ۔ فضٲیلن تہٕ کمالاتن منٛز چھِ انبیاء عظامن، کانٛہہ بنوو رب العالمینن، تٔمِس دیُتُن یہِ کمال، سُہ چھُ کلیم، سُہ چھُ کلام کران ربس سۭتۍ۔ اور کانٛہہ نبی بنوون، سُہ بنوون نجی، حضرت نوح علیہ السلام، ہاں۔ اور کانٛہہ بنوون خلیل، اور کانٛہہ بنوون حبیب۔ اور تمام انبیاء عظامو منٛز یُس کمالاتن تہٕ اوصافن منٛز ساروی کھۄتہٕ بُلند تہٕ بالا چھُ، سۄ چھِ حضوٗرن ہٕنٛز ذات۔ کتھ آیا تۄہہِ سمجھ؟ مگر نفسِ نبوتس منٛز چھِ سٲری برابر۔ نفسِ نبوتس منٛز چھِ، یِتھ کٲٹھۍ أسۍ انسٲنیتس منٛز چھِ سٲری انسان، مگر کانٛہہ چھُ ڈاکٹر، أمِس چھُ یہِ کمال، کانٛہہ چھُ انجینئر، أمِس چھُ یہِ کمال۔ کتھ آیا سمجھ؟ مگر حضوٗرن ہٕنٛز ذات چھِ بدل، یۄس مےٚ امہِ برونٛہہ تہِ ونیاو کہِ تِمن متعلق چھُ فرماوان بُزرگ، دوٚپُن، حسنِ یوسف دمِ عیسیٰ، ید بیضا دٲری، آنچہ خوبا ہمہ دارند، تو تنہا دٲری۔ یِم کینٛژھا کمالات، فضٲیل انبیاء عظامن رب العالمینن عطا چھِ کٔرمٕتۍ، تِم سٲری کمالات چھِ حضوٗرن کُنے زٔنۍ ربن دِتمٕتۍ، اور بلکہِ تمہِ علاوٕ تہِ چھِنس واریاہ دِتمٕتۍ۔ کتھ آیا تۄہہِ سمجھ؟ اور امہِ اعتبار چھُ اللہ تعالیٰ سُنٛد حبیب تمام انبیاءو منٛز افضل تہٕ اعلیٰ۔ کیازِ؟ صفت تہٕ کوالٹی، امے اعتبار چھُ امتیاز گژھان۔ تہٕ یِتھے کٲٹھۍ حضور صلی اللہ علیہ وسلم چھِ تمام انبیاء عظامو منٛز افضل تہٕ اعلیٰ۔ تمہِ پتہٕ چھُ حضرت ابراہیم علیہ السلامن ہُنٛد مقام۔ کتھ آیا سمجھ؟ کیازِ تِم چھِ خلیل، ہُم چھِ حبیب، یِم چھِ خلیل۔ اور تمہِ پتہٕ چھُ حضرت موسیٰ علیہ السلامن ہُنٛد، یِم کلیم اللہ چھِ، ہاں؟ اور امہِ پتہٕ چھُ حضرت عیسیٰ روح اللہ ہُنٛد، اور امہِ پتہٕ چھُ نوح نجی اللہ ہُنٛد۔ اور یِمن چھِ أسۍ ونان اولو العزم مرسلین۔ اولو العزم، یِم چھِ یِتی۔ کٔژ چھِ یِم یِوان؟ حضرت نوح، حضرت عیسیٰ، حضرت موسیٰ، اور حضرت، یِم چھِ پانٛژھ نبی تِم، یِمن اولو العزم ییٚمہِ ساتہٕ أسۍ وَنو، تَمہِ ساتہٕ چھِ یِمے پانٛژھ مُراد آسان۔ اور یِم ژور، یِم چھِ، یِمو ژورو منٛز تہِ چھِ عظمت حضور صلی اللہ علیہ وسلم، یِم باقٕے ژور چھِ۔ تہٕ بہرحال، ییٚتہِ تہِ چھُ اَسہِ بیٛاکھ اَکھ مسلہٕ، دَپان تمام انبیاء اللہ عز و جل کے حضور عظیم وجاہت و عزت والے ہیں۔ أکۍ مولوی صٲبن چھُ لیوٗکھمُت، یِم کیٛازِ چھُ یہِ عقیٖدٕ اوٚنمُت؟ بہٕ سمجھاو تۄہہِ وجہ کیٛاہ چھُ۔ اکھ کِتاب چھِ، تتھ کِتابہِ منٛز چھُ آمُت لیکھنہٕ، اللہ تعالیٰ سٕنٛدِس دربارس منٛز چھِ انبیاء عظامن ہٕنٛز تِژھٕے شان، یِژھ أکِس واتلہٕ سٕنٛز چھِ۔ کتھ آیہِ سمجھ؟ اور یہِ عقیٖدٕ چھُ تٔمۍ اوے اوٚنمُت، اَسہِ پزن نہٕ انبیاء عظامن ہٕنٛدِس شانس منٛز یِتھۍ الفاظ، یہِ اَسہِ پتہٕ پوٚر کہِ تمام انبیاء عظام ییٚلے یِم صاحبِ شان چھِ، تیٚلے دِژنکھ ربن شان۔ کتھ آیا تۄہہِ سمجھ؟ اس لیے اَسہِ پزن نہٕ حقیٖر تہٕ فقیٖر الفاظ انبیاء کرامن ہٕنٛدِس شانس منٛز استعمال کرٕنۍ کینٛہہ کہِ أسۍ ونو تِم چھِ چوٗڑا چمار وغیرہ۔ اور یہِ چھُ، اللہ تعالیٰ بچٲوِن، یُتھ لفظ چھُ انسانس کفرس کُن نِوان۔ اور بڑٕ اہم مسلہٕ چھُ اَسہِ ییٚتہِ یہِ کہِ یہِ چھُ اَسہِ سمجھُن۔ یہِ چھُ دپان ییٚتہِ بیٚیہِ أکِس عقیٖدس منٛز، دپان چھِ انبیاء عظام اپنی اپنی قبروں میں اس طرح باحیات حقیقی زندہ ہے جیسے دنیا میں تھے، کھاتے پیتے ہیں، جہاں چاہے آتے جاتے ہیں۔ ہاں؟ یہِ چھُ دپان کہِ انبیاء عظام چھِ پننٮ۪ن پننٮ۪ن قبرن منٛز زندٕ۔ انبیاء عظام چھِ پننٮ۪ن پننٮ۪ن قبرن منٛز زندٕ۔ اور بیٚیہِ کیٛاہ؟ بحیات حقیقی، حقیقی زندگی سان چھِ یِم حیات۔ اور یِتھ کٲٹھۍ یِم دُنیاہس منٛز کھٮ۪وان چٮ۪وان ٲسۍ، اور یوٚت یِم یُن گژھُن یژھان، ٲسۍ، اور تصدیق وعدۂ الٰہی کے لیے ایک آن کو ان پر موت طاری ہوئی، پھر بدستور زندہ ہو گئے۔ ان کی حیات حیات شہدا سے بہت ارفع و اعلیٰ ہے۔ انبیاء عظام، یہِ چھُنہٕ یوٗ ہی کینٛہہ، کیازِ کہِ حضور صلی اللہ علیہ وسلمو فرمو حدیث شریفس منٛز، فرموکھ، "ان اللہ حرم علی الارض ان تاکل اجساد الانبیاء، فنبی اللہ حی یرزق۔" حضور صلی اللہ علیہ وسلمو فرمو، بتحقیق یِم اللہ تعالیٰ سٕنٛدۍ نبی چھِ، یِم چھِ زِندٕ، یِم چھِ زِندٕ۔ اور زِندَے ہوت چھُنہٕ کینٛہہ، بلکہِ یِمن چھُ یِوان رِزق عطا کرنہٕ۔ یِمن چھُ یِوان رِزق عطا۔ سُے چھُ ییٚتہِ ونان کہِ انبیاء چھِ پننٮ۪ن قبرن منٛز زِندٕ۔ اور بذات خود چھُ رب العالمین قرآن مقدسس منٛز فرماوان۔ کیٛاہ چھُ فرماوان؟ فرماوان چھُ، یُس تہِ انسان اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ اعلاء کلمۃ اللہ خٲطرٕ، اللہ تعالیٰ سُنٛد کلمہٕ بُلند کرنہٕ خٲطرٕ جہاد فی سبیل اللہ کرِ، اور ییٚمہِ ساتہٕ یہِ اتھ جہادس منٛز شہید گژھِ، یہِ چھُ زِندٕ۔ قرآن چھُ ونان۔ اور ییٚمہِ ساتہٕ یہِ زِندٕ چھُ، اور یہِ کیٛاہ چھُ؟ یہِ چھُ شہید۔ بہٕ تارٕ تۄہہِ اصوٗل اکھ، مطلب، یُس تہِ تُہۍ چھِو سمجھن وٲلۍ۔ وۄنۍ اگرے پرنسپل یہِ لیکھِ، یہِ، ہے، بوٗزِو سا، فلٲنۍ کلاس یا فلٲنۍ سکوٗلس منٛز یُس تہِ أکِس سبجیکٹس 33% مارکس نِیہِ، ہر سبجیکٹس 33% مارکس نِتھ، یہِ ہسا چھُ پاس۔ امہِ پتہٕ اگرے کٲنٛسہِ 35، 37، 40، 70 نی، یہِ چھا پاس کِنہٕ فیل؟ پاس چھُنہ؟ چھُنہ پاس؟ وۄنۍ کُس عقلہِ ہُنٛد تقاضہٕ چھُ یُس دپہِ 33% چھُ زِندٕ اور 70% چھُ مردٕ؟ اللہ تعالیٰ چھُ فرماوان قرآن شریفس منٛز کہِ یِم تہِ راہِ حقس منٛز شہید آیہِ کرنہٕ، تِم چھِ زِندٕ۔ بل احیاء ولکن لا تشعرون۔ یعنی دپان چھُ، یِم تہِ قتال فی سبیل اللہ یِمو کوٚر، اور امہِ پتہٕ آیہِ تِم میدانِ جہادس منٛز کیٛاہ شہید۔ اللہ تعالیٰ چھُ بہٕ تہِ پانے فرماوان، بل احیاء، تِم ہسا چھِ، ولکن لا تشعرون، مگر تۄہہِ چھُو نہٕ شعوٗر۔ یِم چھِ زٕ چیٖز، گۄڈٕ سمجھو، اکھ چھُ شعوٗر، بیٛاکھ چھُ عقل۔ یِم چھِ زٕ چیٖز، یِم چھِنہٕ اَکُے۔ اللہ تعالیٰ چھُ شعوٗرس نفی کران، عقل چھِ پتہٕ۔ بچہِ ییٚلہِ 7 وُہُر آسہِ نا، أمِس چھُ شعوٗر یِوان۔ امہِ پتہٕ چھُ عقل۔ امہِ پتہٕ چھِ انسانس چھِ عقل، جانورس چھُ شعوٗر۔ وۄنۍ اگرے ژٕ ترٛاوِہن نا جانور، ترٛاوِہن سُہ وارِ منٛز کھٮ۪ن چٮ۪ن خٲطرٕ، سُہ چھُ ہُہ گاسہٕ کُل کھٮ۪وان، یا گاسہٕ کُل چھُنہٕ کھٮ۪وان۔ یہِ کَمہِ سۭتۍ چھُ یہِ زانان؟ آ، یہِ چھُ أمِس شعوٗر۔ أمِس چھَنہٕ یہِ عقل، شعوٗر چھُ الگ چیٖز۔ کیٛازِ؟ یہِ چھُ حسیاتو منٛز، عقل چھُ معقولاتو منٛز، اور معقولات چھِ رب العالمیٖنن انسان سٕے ہوت دِتمٕتۍ۔ شعوٗر چھُ تھوٚمُت انسانس منٛز تہِ رب العالم کہِ اور جانورس منٛز، چونکہ یہِ چھُ محسوساتو منٛز۔ اتھ چھِ أسۍ ونان حواس پنجگانہ۔ کتھ آیہِ تۄہہِ سمجھ؟ اور اللہ تعالیٰ چھُ دپان، نہ، یہِ چیٖز چھُنہٕ حسیات کہِ تۄہہِ وٕچھوُن یُس راہِ الہیس منٛز جہاد کرِ، امہِ پتہٕ شہیٖد، تُہۍ ہیٚکِو نہٕ ادراک امہِ چیٖزُک کٔرِتھ کینٛہہ، یِم چھِ زِندٕ۔ مگر حقیٖقتس منٛز چھُ اللہ تعالیٰ دپان، یِم چھِ زِندٕ۔ بل احیاء، ہاں، یِم چھِ زِندٕ۔ ولا تقولوا لمن يقتل في سبيل الله اموات۔ تُہۍ مہٕ ؤنِو، منع چھُ اللہ تعالیٰ کران، ولا تقولوا، مسا ؤنِو، لمن یقتل، یِم قتل آیہِ، فی سبیل اللہ، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز، یِمن مہٕ ؤنِو، بل احیاء، یِم چھُ، ولکن لا تشعرون، مگر تۄہہِ چھُو نہٕ شعوٗر، یعنی ظٲہری بصارت سۭتۍ ہیٚکِوکھ نہٕ تُہۍ یہِ زٲنِتھ، اس لیے یِمن مہٕ ؤنِو مردٕ۔ بہٕ اوسُس کتھ کران، ییٚمہِ ساتہٕ پرنسپل صٲبن نوٹسہِ بورڈِ لیوٚکھ کہِ 33% یُس چھُ، یہِ چھُ پاس۔ شہیٖد نِمہون أسۍ فی الحال 33%۔ اللہ تعالیٰ ہن دِژ قرآنس منٛز سند أمِس، یہِ چھُ پاس، چھُنہ؟ وۄنۍ اگرے 40% اللہ تعالیٰ سُنٛد ولی چھُ، گویا امہِ 33% وننہٕ سۭتۍ چھُ یہِ امہِ سکوٗلُک یُس ہیڈ ماسٹر چھُ، سُہ چھُ ساروی کھۄتہٕ بِگِنِنگ پوینٹ، لویسٹ پوینٹ، ہاں، ڈِکلیئر کران، کم از کم گژھِ 33%، امہِ ہیوٚر یُس آسہِ۔ یہِ گوٚو مقامِ شہادت، پتہٕ گوٚو مقامِ صداقت، مقامِ ولایت وغیرہ وغیرہ۔ اب چھُ یِوان مقامِ نبوت۔ یعنی ییٚمِس اللہ تعالیٰ عطا کرِ مقامِ شہادت، رۄب چھُ دپان مقامِ شہادت وول چھُ زندٕ۔ مگر تُہۍ ہیٚکِو نہٕ امیُک ادراک کٔرِتھ۔ کیازِ؟ تُہۍ چھِو حِسی طور سونٛچان اور حِسی معاملات چھِ دُنیاہسٕے تام محدوٗد۔ برزخی زندگی ہیٚکہِ نہٕ حِسیات سمجھِتھ سوٗنٛچِتھ کینٛہہ، اس لیے اتھ پٮ۪ٹھ چھِ پابندی۔ رۄب چھُ پانے دپان، "ولکن لا تشعرون۔" رۄب چھُ دپان، تُہۍ ہیٚکِو نہٕ سمجھِتھ۔ وۄنۍ اگرے ژٕ تہٕ بہٕ بیٚہمو، أتھی دپو نا أسۍ سمجھو، رۄب چھُ دپان، ژٕ ہیٚککھ نہٕ سمجھِتھ۔ تٔمۍ لگٲو نا پابندی، دوٚپُن، شہیٖد سٕنٛز زندگی ہیٚککھ نہٕ ژٕ سمجھِتھ۔ وۄنۍ اگرے ژٕ کوٗشِش کرکھ سمجھنٕچ، یہِ چھا نااہلی کِنہٕ ییٚمۍ انسانس عقل دیُت، شعوٗر دیُت، سُہ چھُ دپان، ژٕ ہیٚککھ نہٕ سمجھِتھ، یہِ چھُ دپان، بہٕ سمجھٕ۔ یہِ چھِ نافہمی۔ ییٚلہِ نہٕ وۄنۍ أسۍ ہٮ۪کو شہیٖد سٕنٛز زندگی سمجھِتھ، أکِس ولی سٕنٛز یا نبی سٕنٛز زندگی کتہِ ہٮ۪کو أسۍ سمجھِتھ؟ اس لیے اتہِ پزِ نہٕ اسہِ عقل لڑاوٕنۍ، اسہِ پزِ بس قرآنس تہٕ سنتس پٮ۪ٹھ ایمان انُن۔ اللہ تعالیٰ ہن دوٚپ، یِم چھِ زندٕ، یِم چھِ زندٕ۔ یِم چھِ بُتھِ اوٚنمُت تہِ۔ دوٚپُن، ہاں، کیٛاہ؟ بلکہِ یِم انبیاء عظام چھِ۔ انبیاء عظامن پٮ۪ٹھ یُس موت طٲری گوٚو، سُہ گوٚو اکہِ آنہٕ خٲطرٕ۔ سُہ گوٚو اکہِ آنہٕ خٲطرٕ۔ خاص کر حضور صلی اللہ علیہ وسلمن پٮ۪ٹھ یُس موت آو طٲری کرنہٕ، اتھ متعلق چھِ تھٔدۍ اولو العزم علماء لیکھان، دپان، چونکہ حضور صلی اللہ علیہ وسلم چھِ قرآنٕکۍ عملی تفسیر۔ حضور صلی اللہ علیہ وسلم چھِ قرآنٕکۍ، اگر نہٕ حضور صلی اللہ علیہ وسلم موتُک پیالہٕ چیٚیہِ ہن، کل نفس ذائقۃ الموت، امیُک عملی تفسیر روزِ ہے باقٕے۔ امیُک عملی تفسیر روزِ ہے۔ اس لیے قرآنُک عملی تفسیر خٲطرٕ آو حضور صلی اللہ علیہ وسلمس اکہِ آنہٕ خٲطرٕ کیٛاہ؟ موتُک پیالہٕ چیوٚن۔ اوے چھِ فرماوان، اوے چھِ علماء فرماوان، علماء چھِ فرماوان کہِ شبِ معراجس منٛز، یہِ چھُ شیخ محدث حق دہلوی علیہ رحمہ ووٚنمُت، فرمووُکھ کہِ حضور صلی اللہ علیہ وسلم ییٚلہِ معراج شریفس کھٔتۍ، ہیوٚر حض؟ ییٚلہِ تورٕ ؤتھۍ، دَپان، ییٚلہِ تِم تورٕ ؤتھۍ، یۄس ہٲنکل سۄ ٲس وۄنۍ تٔتھۍ ہایتَس منٛز اورٕ یورٕ، یُس بستر ناز اوس، سُہ اوس وُنہِ پننِسٕے گرماہٹس پٮ۪ٹھ۔ دوٚپُکھ، چوٗنٛکہِ حضور صلی اللہ علیہ وسلم چھُ پوٗرٕ عالمیٖنُک نبض، پوٗرٕ عالمیٖنن ہُنٛد نبض، اور یہِ چھُ پوٗرٕ کنٹرول چھُ حضوٗرن ہٕنٛدِسٕے روحِ شریٖفس پٮ۪ٹھ۔ فرمووُکھ، ییٚلہِ گرِ سیل کڑو نٮ۪بر، اتھ اگرے وٕنکیٚن آسن 12 بجیمژٕ، ییٚلہِ سیل نٮ۪بر کڑو، یِم پٲے زٕ رُکن أتھی۔ اتھ اگرے 10 دۄہہِ تہِ سیل واپس، یہِ گژھِ اتے پٮ۪ٹھ سٹارٹ۔ اور فرمووُکھ یِتھے کٲٹھۍ، ییٚلہِ حضور صلی اللہ علیہ وسلم عالمِ امکان منٛز نٮ۪بر درٛاے، کائناتٕچ گٔر رُکے أتھی۔ ییٚلہِ تِم واپس آیہِ اور سیل آیہِ گرِ کائنات چہِ واپس، اور امہِ پتہٕ گوٚو کائنات بیٚیہِ اتے پٮ۪ٹھ سٹارٹ۔ کتھ آیو تۄہہِ سمجھ؟ یہِ چھُ حضور صلی اللہ علیہ وسلمن ہٕنٛز شان۔ یہِ چھُ تِہُنٛد مرتبہٕ، یہِ چھُ تِہُنٛد مقام۔ کتھ آیہِ سمجھ؟ اور تِہنٛزِ زندگی پٮ۪ٹھٕے چھِ عالمیٖنن ہٕنٛز زندگی موقوف۔ یہِ گژھِ یاد تھاوُن۔ حضوٗرن ہٕنٛزِ زندگی پٮ۪ٹھٕے چھِ عالمیٖنن ہٕنٛز زندگی موقوف۔ اور اگر أسۍ تِمے، اللہ تعالیٰ بچٲیِن، ممات، تیٚلہِ چھِ تٔمِس برٛونٛہہ أسۍ ممات۔ تیٚلہِ چھِ أسۍ تٔمِس برٛونٛہہ ممات۔ اس لیے یہِ عقیٖدٕ چھُ قرآن تہٕ سنتس خلاف کہِ اگرے کانٛہہ یہِ وَنہِ حضور صلی اللہ علیہ وسلم، نعوذ باللہ من ذالک، تِم چھِ مردٕ۔ یہِ عقیٖدٕ چھُ خلاف قرآن، یہِ عقیٖدٕ چھُ خلاف سنت۔ اوے چھُ ییٚتہِ ییٚمۍ اوٚنمُت کہِ شہیٖدن ہٕنٛدِس تہٕ انبیاء کرامن ہٕنٛدِس حیات آسنس چھِ فرق۔ یُس شہیٖد چھُ آسان، ییٚلہِ یہِ انتقال کرِ، ییٚلہِ یہِ جامِ شہادت چیٚیہِ، امہِ پتہٕ چھُ أمِس سٕنٛزِ گرٕ واجنہِ چھُ اجازت، یہِ ہیٚکہِ بیٛاکھ نکاح۔ کیٛازِ؟ یِہٕنٛز حیاتی چھِ حیاتِ برزخی۔ یِہٕنٛز حیٲتی چھِ حیاتِ برزخی۔ مگر یِم انبیاء عظام چھِ آسان، یِہٕنٛز گرٕ واجِنۍ ہیٚکہِ نہٕ دوٚیِم نکاح کٔرِتھ۔ کیٛازِ؟ ہُہٕنٛز حیٲتی چھِ حقیٖقی حیٲتی۔ کتھ آیو تۄہہِ سمجھ؟ اوے حضور صلی اللہ علیہ وسلمن ہٕنٛدِ انتقالِ پُر ملال یُس تِمو بظٲہِر کوٚر، تمہِ پتہٕ تہِ کوٚرُن تِہنٛزو گرٕ واجنیو نکاح۔ اتھ چھِ علماء لیکھان تہٕ زبردست عالم دین چھِ حضرت، تِمو چھِ لیٚچھمٕژ اکھ کِتابٕے، جواہر البحار فی فضائل النبی المختار، علامہ محمد یوسف نبہانی مصری۔ تِم چھِ مصرٕکۍ عالم دین۔ تِمو چھِ شٮ۪ن جلدن منٛز لیٚچھمٕژ حضوٗرن ہٕنٛدٮ۪ن فضیلتن پٮ۪ٹھ اکھ کِتاب۔ یہِ چھِ عربیَس منٛز، یِم چھِ اتھ منٛز لیکھان یِہوٚے وجہ، دپان چھِ چوٗنٛکہِ حضوٗر صلی اللہ علیہ وسلمن ہٕنٛز یِم گرٕ واجنہِ چھِ، ہُہٕنٛز زندگی چھِ حقیٖقی زندگی، اس لیے تِہنٛزٕ گرٕ واجنہِ۔ تمہِ ساتہٕ چھِ ہٮ۪کان کانٛہہ خاتوٗن کیٛاہ کٔرِتھ؟ سۄ چھِ ہٮ۪کان تمہِ ساتہٕ بیٛاکھ نکاح کٔرِتھ، یا گژھِ أمِس پنٕنۍ خاندارن آسُن طلاق دیُتمُت، اور نتہٕ گژھٮ۪س آسُن خاندار ییٚمہِ دُنیا۔ اور حضور صلی اللہ علیہ وسلمو چھُ اکہِ آنہٕ خٲطرٕ موتس یہِ شرف بخشومُت، یہِ تھٲیِو یاد۔ موتس چھُنہٕ یہِ شرف بخشمُت، سُہ گژھِ کٲمِل تہٕ مُکمل۔ اور یہِ شرف دیُتُس کٔمۍ؟ حضور صلی اللہ علیہ وسلمو، تِمو کوٚر سُہ قبوٗل۔ کیٛازِ؟ کانٛہہ تہِ وصف یوٚتام نہٕ حضور قبوٗل کرن، تیوٗت کال چھُنہٕ سُہ وصف کینٛہہ۔ اور یِمو چھُ جامِ موت، اور ییٚمہِ ساتہٕ یہِ چیوٗکھ، فرماوان، امہِ پتہٕ چھِ مِن و ان تِم تِتھے کٲٹھۍ زِندٕ، یِتھ کٲٹھۍ تِم امہِ برٛونٛہہ ٲسۍ۔ اور ییٚمہِ ساتہٕ تِم تِتھے کٲٹھۍ زِندٕ چھِ، اس لیے نہ دیُت تِمو پننٮ۪ن گرٕ واجنٮ۪ن طلاق اور نہ چھِ ہُم مرد۔ ییٚلہِ نہٕ تِم مردٕ چھِ اور پننٮ۪ن گرٕ واجنٮ۪ن طلاق تہِ دِتُکھ نہٕ کینٛہہ، اس لیے أمۍ سٕنٛدٮ۪ن گرٕ واجنٮ۪ن چھُنہٕ اجازتھٕے نکاح کرنس۔ کتھ آیا تۄہہِ سمجھ؟ یہِ چھِ شان۔ امہِ ہیوٚر تہِ چھِ کتھ لیٚچھمٕژ سانیو بزرگانِ دینو۔ تِمو چھُ فرمومُت، چوٗنٛکہِ ییٚمہِ ساتہٕ حضور صلی اللہ علیہ وسلمن ہُنٛد روحی شریف قبض کرنہٕ آو، قبض کینٛہہ لمحہ خٲطرٕ، چوٗنٛکہِ یُس روح چھُ آسان، اتھ چھُ پنٕنۍ مقامات۔ کٲنٛسہِ ہُنٛد روح اگر أمۍ سٕنٛدۍ اعمال بد آسن، تیٚلہِ چھُ سجینس منٛز یِوان یہِ روح ترٛاونہٕ۔ اگر وۄنۍ کانٛہہ نیکوکار، تیٚلہِ چھُ چاہے زمزمس أنٛدۍ کِنۍ، کعبہ شریفس نِش۔ اگر امہِ کھۄتہٕ، تیٚلہِ گٔے آسمانن منٛز، ییٚلہِ تمہِ کھۄتہٕ، تیٚلہِ گوٚو عرشس پٮ۪ٹھ وغیرہ۔ اور یِتھے کٔنۍ دپان، شہیدن ہٕنٛدۍ روح، یِم چھِ کوترن یا کوترن ہٕنٛدِس صوٗرتس منٛز آسان۔ فرماوان، یُتھُے حضوٗرن ہُنٛد روح شریف قبض کوٚر، بذاتِ خود حضرت عزرائیلن۔ کتھ آیا سمجھ؟ نتہٕ چھُ کتابن منٛز لیکھِتھ، یہِ ہیٚکہِ اکھ جماعت تہِ ٲسِتھ، یہِ ہیٚکہِ نہٕ اکوے فرشتہٕ ٲسِتھ، أمِس تابع آسہِ اکھ جماعت یۄس روح قبض کرِ۔ یہِ تہِ چھُ، مطلب، کتابن منٛز آمُت۔ مگر ییٚمہِ ساتہٕ تِمو کوٚر روح شریف، امہِ پتہٕ ییٚلہِ کوٚرُکھ، فرماوان، تِمو ژھوٚڑ پوٗرٕ عالمیٖنن منٛز جاے، یہِ روح شریف کتہِ تھاوو؟ پوٗرٕ عالمیٖنن منٛز آیہِ۔ کیٛازِ؟ وۄنۍ تھٲیِن عرشس پٮ۪ٹھ، چوٗنٛکہِ عرش چھُ حضوٗرن ہٕنٛدٮ۪ن غلامن ہٕنٛدِ خٲطرٕ، اور شبِ معراجس منٛز چھُ پننیو پایو نازو سۭتۍ لتہٕ منٛز کوٚرمُت عرش مجید کٕمو؟ وۄنۍ تھٲیِن یہِ جنتس منٛز، مگر تتہِ بوٗزُکھ حضرت بلال حبشین ہٕنٛز ٹھسراے۔ کتھ آیا تۄہہِ سمجھ؟ یہِ چھُ عاشقن ہُنٛد اکھ مزاج آسان، یہِ چھُ عاشقن ہُنٛد اکھ دستوٗر آسان۔ فرمووُکھ، ییٚلہِ ژٕ پوٗرٕ عالمیٖنن ژھٲنٛڈکھ، جنت تہِ چھُنہٕ اتھ قٲبِل، عرش تہِ چھُنہٕ اتھ قٲبِل، اور امہِ پتہٕ دپان گوٚو اللہ تعالیٰ سٕنٛدِس دربارس منٛز، مولا، یہِ کتہِ تھاوو؟ یہِ کتہِ؟ اسہِ ژھٲنٛڈ پوٗرٕ عالمیٖنن منٛز جاے، یہِ روٗحِ شریٖف اتہِ باسے نہٕ۔ فرماوان، اورٕ آو جواب، ییٚتہِ اوٚنوٕ، تمہِ کھۄتہٕ چھنہٕ معتبر جاے، اس لیے ترٛٲیِو۔ اس لیے ترٛٲیِو أتھی۔ اوے چھِ لیکھان حضرت قاضی عیاض علیہ رحمہ، فرماوان چھِ، ما ضم اعضاءہ، یس جایہِ ہن، یس زمین ہُنٛد حصہٕ مِلِتھ چھُ حضور صلی اللہ علیہ وسلم ہٕنٛدِس بدنہِ شریفس سۭتۍ، ما ضم اعضاءہ، یُس ہسا تٔمۍ سٕنٛدٮ۪ن اعضاء مبارکن سۭتۍ، افضل مطلقا، یہِ چھُ مطلقاً افضل، من کعبۃ، کعبہٕ کھۄتہٕ، ومن عرش، عرش کھۄتہٕ، ومن کرسی، کرسی کھۄتہٕ۔ چھُنہ وَنان نٲظِم صٲبن، دوٚپُن، سۄے جاے چھِ بہتر پیش خۄدا۔ کعبہ و عرش، یتھ جایہِ چھُ پانہٕ بِہِتھ سُہ سید سردار مدینہ۔ یہِ چھُ مطلب کانٛہہ، مےٚ دوٚپ نا وۄنۍ، یِم بُزرگ چھِ آسان، یِمن چھِ نظر بڑٕ وسیع آسان۔ اور یِہوٚے چھُ لیکھان علامہ یوسف نبہانی علیہ رحمہ، فرماوان چھِ حضور صلی اللہ علیہ وسلمن ہُنٛد روحِ شریف حُکم آو، یہِ ترٛٲیہُن تتے واپس۔ کیٛازِ؟ امہِ کھۄتہٕ قٲبلِ اعتبار تہٕ قٲبلِ مُبارک چھنہٕ کانٛہہ جاے یُس حضور فرمان۔ پتہٕ ییٚلہِ واپس روحِ شریف آو ترٛاونہٕ اور اتھ ہِش چھنہٕ کانٛہہ معتبر جایا، ییٚلہِ روح واپس آو جسمس منٛز، اس لیے تٔمۍ سٕنٛز حیٲتی چھِ تِژھٕے حیٲتی یُس تمہِ برٛونٛہہ اوس۔ اللہ تعالیٰ دِیِن بوزنہٕ ساتہٕ عمل کرنُک توفیق۔ السلام علیکم۔